ٹھیٖک. مان ژٕ پَتہٕ تِم تہِ رَٹو چلو. پَتہٕ حظ گٔے کٲم, پَتہٕ ٲس تٔمۍ سٕنٛز خانٛدارنہِ ژٲرٕم تہِ حظ گوٚو, پَتہٕ چلو تٔمۍ, پَتہٕ ٲسۍ تٔمۍ مان ژٕ پَتہٕ ٲسۍ یہِ شُرۍ غلام محمد شیخ موج ٲس رَم تھاو گٔے, پَتہٕ روٚٹ یِمو اَتھ مان ژٕ اَتھارنہِ اَمِکۍ چَلاوان ٲسۍ پَتہٕ یِم. تہٕ پَتہٕ ٲس أمۍ سٕنٛز ماجہِ اوس ناو جان. تہٕ پَتہٕ ییٚلہِ یِم گٔے پَتہٕ مان ژٕ رَم تہِ, پَتہٕ ٲس غلام محمد شیخ بیٚیہِ ترٛٲوِ أمۍ سٕنٛدۍ نیٚچی ویٚچی, پَتہٕ ٲسۍ یِمَے کَران اَتھ سۭتۍ مان ژٕ اَکھ کاربار واربار چَلاوان. یہِ ٲس پَکناوان یِہوٚے کٲم وٲم. تہٕ پَتہٕ ٲسۍ تَمہِ پَتہٕ ٲسۍ مان ژٕ ٲسۍ شُرۍ, أسۍ ٲسۍ لۄکٕٹۍ, اَسہِ ٲسۍ مان ژٕ زینان کَرنَس کٕہٕنۍ. أسۍ حظ ٲسۍ گَٹَس پٮ۪ٹھٕے پَکناوان, پَتہٕ مول پَکناوان أتھۍ پٮ۪ٹھ رۄپیہِ دَہ زینان, یہِ اوس پَرناوان شُرٮ۪ن مان ژٕ, پَکان ٲسۍ أتھۍ پٮ۪ٹھٕے. تہٕ پَتہٕ ییٚلہِ کٲم ٲسۍ گژھان تہٕ پَتہٕ ییٚلہِ مان ژٕ بٔڑۍ بٔڑۍ گٔے أسۍ, تہٕ پَتہٕ ٲسۍ اَتھ پانہٕ تہِ پَتہٕ کوٗشِش اَتھ کُن کَرٕنۍ. پَتہٕ چھِ أسۍ تہِ اَتھ کُن توتہِ دِلچَسپی دِوان تہٕ کَران چھِ اَتھ کُن أسۍ تہِ, تہٕ مول تہِ چھِ کَران, أسۍ تہِ چھِ کَران, پَکان چھِ کار یِتھَے کٲٹھۍ. تہٕ پَتہٕ ییٚلہِ کٲم أسۍ چھِ وۄنۍ تہِ کَران گُزٲرِش, اگر اَسہِ مان ژٕ یَتھ کینٛہہ گژھِ ہا, أسۍ ہٮ۪کہٕ ہا اَتھ پٮ۪ٹھ مان ژٕ تِلہٕ مِشیٖن تہِ چَلٲیِتھ, دانہِ مِشیٖن تہِ ہٮ۪کہٕ ہاو کٔرِتھ, یَتھ پٮ۪ٹھ ہٮ۪کہٕ ہاو چَلٲیِتھ کٔرِتھ. أسۍ چھِ مان ژٕ یَتھ گامَس چھُ ناو تٕرٛسٕر. تہٕ أسۍ حظ چھِ مان ژٕ ییٚتہِ چھِ واریاہ مان ژٕ یَتھ گامَس أنٛدۍ پٔکۍ کٲنٛسہِ, أسۍ چھِ گُزٲرِش کَران اگر اَسہِ کینٛہہ مان ژٕ مَتھا وَتھا پِلیایَکھ تہٕ کینٛہہ دِہَن, أسۍ کَرہاو پَکہٕ ہا برونٛٹھ پَہَن. مان ژٕ زٔمیٖن چھِ پنٛنی, تہٕ بہٕ چھُس اگر مےٚ مان ژٕ گۄڈنِکُے طرفہٕ گژھِ ہا مےٚ کٲشِر پٲٹھۍ, اگر مےٚ تِلہٕ مِشیٖن تہِ گژھِ ہا چَلہِ ہَم, تہٕ دانہِ مِشیٖن تہِ چَلہِ ہَم, تہٕ یَتھ چھُم فیٖسا ویٖسا تہِ چھُم نہٕ. مےٚ ٲس أتھۍ پٮ۪ٹھ کَرٕنۍ کیٛاہ مان ژٕ سِلٮ۪کٹ یہِ کٲم. گُزٲرِش کَران مان ژٕ اگر مےٚ یِم مَدَد دِ ہَن, بہٕ کَرٕ ہا اَتھ منٛز مان ژٕ بہٕ چَلاوہا یہِ مِشیٖن وِشیٖن تٔتھۍ پٮ۪ٹھ. تہٕ بہٕ چھُس أمِس گُزٲرِش کَران واریاہ کینٛہہ, اگر یِم مَدَد دِ ہَن, أسۍ چھِ کٲشِر پٲٹھۍ چَلاوہا یہِ, أسۍ کَرٕہاو مان ژٕ واریاہ واریاہ کینٛہہ اَتھ پٮ۪ٹھ ترقی.